السلام علیکم۔ وعلیکم السلام۔ تہٕ آز حظ آیہِ أسۍ بیٚیہِ تۄہہِ نِش حظ۔ اَمہِ برٛونٛہہ تہِ آو اَسہِ سون برادر حظ یور، آز آو پانہٕ حظ یور۔ تہٕ مےٚ حظ چھِ سوال اَکھ اوس یہِ کہِ یَتھ وقتَس منٛز کیٛاہ حظ چھِو تُہۍ پَسنٛد کَران حظ؟ یا تُہۍ چھِو حظ گٮ۪وُن کَران پَسنٛد، تُہۍ چھِو حظ واز کَران پَسنٛد، کِنہٕ بانٛڈٕ پٲتھٕر چھِو کَران پَسنٛد، کِنہٕ ڈرٛاما چھِو کَران پَسنٛد حظ؟ یِمَن ژورَن پٮ۪ٹھ کٔرِو حظ اَسہِ تفصیٖل سان، اوس حظ بوزُن یَژھان حظ۔ پَسنٛد ییٚلہِ أسۍ وٕچھو، أسۍ کیٛاہ چھِ کَران پَسنٛد؟ راتھ مۄغلَس چھُ پَسنٛد سُنیا، راتھ مۄغل چھُ سُنیُک مٲلِک۔ ٹھیٖک۔ پَتہٕ چھُو تُہۍ اورٕ وَنان واز حظ۔ گٮ۪وُن۔ گٮ۪وُن چھُ، واز حظ چھُ، بانٛڈٕ پٲتھٕر۔ گٮ۪وُن یُس چھُ گٮ۪وُن، اَتھ چھُ وٕچھُن گۄڈٕ گٮ۪وُن کیٛاہ چھُ؟ گٮ۪وُن۔ گٮ۪و؟ وُن۔ اَکھ گوٚو گٮ۪و، بیٛاکھ گوٚو تَتھ ووٚن، چھُنہ بَنان گٮ۪وَس؟ ووٚن چھُنہ آسان، ووٚن بَناوان۔ اَہَن حظ۔ تَتھ چھِ وَنان گٮ۪وُن۔ گٮ۪وُن چھُ طریٖقتُک واز، یہِ چھُ طریٖقتُک واز۔ گٮ۪ونَس مُتعلِق چھُ آمُت وَننہٕ، ختمِ بارگاہ، طریٖقتُک واز، اَتھ چھُ آمُت وَننہٕ، یہِ ہسا چھُ ختمِ بارگاہ۔ تہٕ مگر اَتھ گٮ۪ونَس گژھن بوزَن وٲلۍ آسٕنۍ۔ یہِ یِیہِ تَتھ سمجھ یُس اَتھ وَتہِ پَکان آسہِ۔ یِم چھِ ژور: شریعت، طریٖقت، معرفت تہٕ حقیٖقت۔ شریعت، طریٖقت، معرفت تہٕ حقیٖقت۔ مےٚ ووٚن، یہِ چھُ طریٖقتُک واز۔ بیٚیہِ کیٛاہ ووٚنوٕ تۄہہِ؟ واز حظ۔ اچھا، واز۔ کیٛاہ مطلب؟ مطلب مولویَن ہُنٛد واز حظ۔ اچھا، مولویَن ہُنٛد واز۔ گۄڈٕنیتھٕے ییٚلہِ مولوی وٕچھو، مولوی صٲب ٲسۍ برونٛٹھ آسان ییٚتہِ، یِمن أکِس أکِس مٔشیٖد منٛز ٲسۍ نیران 30 30، 40 40 ؤری۔ بے شک۔ پتہٕ ٲسۍ تِم بُجرس کُن گژھان تہٕ پتہٕ ٲسۍ تِم مٔشیٖد منٛز وۄتھان تھوٚد۔ پتہٕ ٲسۍ بخشن بخشٲیِش کران، اَسہِ ما گٔے یتھ زندگی منٛز تۄہہِ سۭتۍ کینٛہہ زیادتی، اَسہِ دیٖزیو۔ مُقتدی تہِ ٲسۍ منٛگان معٲفی، مولوی صٲب تہِ اوس وَنان، بہٕ ہسا کرٕ ہا، بہٕ بیٚیہِ تہِ کرٕ ہا، البتہٕ وۄنۍ زو چھَنہٕ مےٚ سکت کینٛہہ، مےٚ نہ سا چھَنہٕ وۄنۍ رفتار کینٛہہ۔ تہٕ لٔدِس گوٚبِس ہسا کٔرۍزیو بخشٲیِش۔ ہُہ اوس آسان برونٛٹھ عٲلِم، ہُہ اوس آسان برٛونٛہِم عٲلِم۔ عٲلِم۔ آز چھِ اَنان عٲلِم مُفتی صٲب، مُفتی صٲبَس چھِ اَنان گام، خۄش چھِ گژھان، اَسہِ اوٚن مُفتی صٲب۔ کیٛاہ وَنان؟ اَسہِ اوٚن مُفتی صٲب۔ خۄش چھِ گژھان، اَسہِ ہسا اوٚن مُفتی صٲب۔ مگر یہِ مُفتی صٲب ییٚلہِ گامَس منٛز واتان، اَتہِ چھُ آسان جاگیٖردارَس، یُس اَتھ گامَس منٛز اوسوٗد حال آسہِ، تٔمِس چھُ آسان کمرٕ 10 مکانَس، اَڑٮ۪ن جایَن چھِ مےٚ وٕچھمٕتۍ ترٛے بٲژ، ژورَے بٲژ چھِ تِم آسان۔ پَتہٕ چھِ وَنان تٔمِس، "نِن حظ یہِ مقدم صٲبا گَرٕ، مولوی صٲب، یہِ حظ بیٚیہِ تُہٕنٛدے، ڈیرٕ گوٚو أمِس تُہٕنٛدے، ڈیرٕ خٲطرٕ چھَنہٕ کٕہٕنۍ تیار۔ ڈیرٕ خٲطرٕ چھُنہٕ تیار کٕہٕنۍ۔ کٕہٕنۍ۔" ییٚلہِ گۄڈٕنیتھٕے ڈیرٕ خٲطرٕ تیار اوس، یَس پٮ۪ٹھ شک پیوٚو، تَس پَتہٕ کَتہِ یی نٮ۪ماز؟ یہِ چھُنہٕ مےٚ وٕنہِ سَمٕجھ یِوان کینٛہہ۔ یہِ چھُ یِمَن پانَس اصلاح کَرُن، اَتھ بارَس منٛز چھُس بہٕ یِمَن اِشارٕ دِوان، ہیو، تُہۍ وٕچھِو، تۄہہِ کُس وبا تُلوٕ۔ برونٛٹھ اوس عزت آسان، وۄنۍ ہا روٗد نہٕ عزت کینٛہہ۔ مےٚ چھُ پٔتمہِ لَٹہِ تہِ ووٚنمُت، آز چھِ آسان جنگٕے چلان۔ کیٛاہ چھِ آسان؟ جنگٕے چلان۔ پتہٕ کیٛاہ بوزو واز؟ واز اوس رسول رحمت صلی اللہ علیہ وسلمو دِژاو مسجد شریفس پانس کھۄتہٕ تھوٚد مرتبہٕ۔ واز اوس نا سُے۔ ییٚلہِ آز أکِس مُسلمانس بیٚچھُن چھُ آسان، سُہ چھُ بیٚچھان یہِ مسجد خٲطرٕ۔ کَمہِ خٲطرٕ؟ مسجد شریف۔ تعمیٖرِ مسجد شریف، مجمع کڑان وتہِ پٮ۪ٹھ، ژُوٲتِس پٮ۪ٹھ بیٚہوان۔ کیٛاہ؟ بِلکُل۔ ژُوٲتِس پٮ۪ٹھ بیٚہوان، بیٚچھان یہِ مسجد شریف خٲطرٕ۔ یہِ چھُنہٕ اَسہِ مُسلمانن آمُت سمجھی یہِ مسجد شریف کیٛاہ چھُ۔ مولویو دیُت فتوا، کٔڑِو سُہ مجمع نٮ۪بر۔ کیٛاہ کٔڑِو؟ ماجمہٕ کٔڑِو نٮ۪بر۔ پتہٕ ییٚلہِ اَتھ مول یَس یہِ ماجہِ شریٖف بناوٕنۍ چھِ آسان، پتہٕ چھُنہٕ اَسہِ، مےٚ چھُنہٕ یِوان سمجھ مُسلمٲنی أزِچ، پتہٕ تہِ چھِ أسۍ کڑان چھَل۔ کیٛاہ چھِ کران؟ چھَل۔ چھَل۔ مگر یہِ چھَل چھِ کران أسۍ کَلہٕ چھَل۔ أکِس غریٖبَس چھُ آسان پانٛژھ نیٚچوۍ یا شےٚ نیٚچوۍ یا ستھ نیٚچوۍ۔ یورٕ کَنۍ چھُ اَکھ أمیٖر آسان، أمِس چھُ آسان اَکُے نیٚچوٗ۔ اَتہِ چھِ آسان 10,000 رۄپیہِ چھَل، ہُمِس پٮ۪وان 10,000 دِنۍ۔ اگر ہُمِس پانٛژھ نیٚچوۍ ٲسۍ، تٔمِس پٮ۪وان 50,000 دِنۍ۔ یہِ چھا اِنصاف؟ یہِ چھا اِسلام وَنان؟ یہِ چھا اِنصاف؟ یہِ چھُ کُنہِ تہِ جایہِ وٕنکیٚنَس گژھان۔ تہٕ وۄنۍ کیٛاہ واز بوزو؟ وۄنۍ کیٛاہ واز بوزو؟ واز گٔیاو، مُسلمٲنی ییٚلہِ اَسہِ سمجھ آسہِ ہے آمٕژ، تیٚلہِ ہسا ٲسۍ اکھ أکِس ہمدردی کران۔ بیٚیہِ ییٚلہِ یہِ اَمیُک آسہِ ہے، مسجد شریٖفُک اکھ کانٛہہ مسلہٕ آسہِ ہے، تَتھ منٛز ہسا ٲسۍ برٛونٛہہ برٛونٛہہ نیران۔ یو، بیکلو، گٔژھِو سِکَن ییٚلہِ گُردُوار آسہِ بناوُن، تَتہِ آسہِ نیران غریٖب سِکھ اکھ، یہِ بناو بٕے۔ تِمن آسیو لڑٲے گژھان پانہٕ ؤنۍ۔ پتہٕ آسہِ تِم ترٛاوان چوٗرِ۔ انہٕ وچہِ یتھ ونان چھُ۔ کیٛاہ ترٛاوان؟ یۄس پتہٕ انہٕ وچن منٛز یی، تتہِ چھُ بناوان اکُے سِکھ۔ کیٛاہ چھُ بناوان؟ ہے، تۄہہِ نہ وۄنۍ سِکھ تہٕ سِکھ سُنٛد یوت تہِ نہٕ کُنے ہو عقلہِ منٛز آمُت۔ عبادت گاہ کیٛاہ گوٚو؟ لہذا چھُسے نہٕ بہٕ واز بوزان کینٛہہ۔ بیٚیہِ کیٛاہ چھِو تُہۍ وَنان؟ بانٛڈٕ پٲتھٕر حظ۔ بانٛڈٕ پٲتھٕر۔ بانٛڈٕ پٲتھٕر۔ اہن حظ۔ آز کَتہِ چھِ آسان بانٛڈٕ پٲتھٕر؟ وٕچھو، بانٛڈٕ پٲتھٕر وَنہٕ بہٕ۔ بانٛڈٕ پٲتھٕر وٕچھنہِ اوس یِوان عبدالاحد زرگر صٲب نرواریُک۔ ییٚتہِ چھُ اَسہِ یِوان قاضی آبادَس، جنگیرَس منٛز چھُ یِوان اَکھ گام اَکھ، یَتھ بۄمَے وَنان چھُ۔ تَتہِ ٲسۍ بانٛڈ۔ کیٛاہ ٲسۍ؟ بانٛڈ۔ عبدالاحد زرگر صٲب اوس یِوان تور بانٛڈٕ پٲتھٕر وٕچھنہِ۔ تَتھ بانٛڈٕ پٲتھرَس منٛز چھِ آسان واریاہ پٲتھٕر۔ کیٛاہ چھِ آسان؟ واریاہ۔ تَتھ منٛز چھِ واریاہ پٲتھٕر آسان۔ تہٕ تٔمِس آسہِ ہے پنٛنِس کُنہِ کارَس سۭتۍ رَلان سُہ۔ تَتھ منٛز چھُ سُہ اَکھ پٲتھرا وَنان، تَتھ وَنو أسۍ، اَکیُک کَرو أسۍ نِشاندِہی، درزٕ پٲتھٕر تہِ چھُ وَنان۔ ٲسۍ تِم بَناوان۔ یِم چھِ واریاہ پٲتھٕر، البتہ تہٕ بانٛڈٕ پٲتھٕر اوس واریاہ بہتریٖن ییٚتہِ کشمیٖرَس منٛز، یا کہِ تِہُنٛد طٲیفہٕ، یِمَن ٲس راے، أسۍ ہسا کَرو کٲم۔ تِم بانٛڈ ٲسۍ بَناوان، مگر مردَس ٲسۍ تِم زٔنۍ بَناوان۔ کیٛاہ ٲسۍ بَناوان؟ مردَس ٲسۍ۔ دوٚپُکھ، یہِ گوٚو شرک، یِمَن پٮ۪ٹھ، یِمَن حظ یی حُکمِ کُفر، یِمَن حظ گژھِ یِتھ پٲٹھۍ تہٕ تِتھ پٲٹھۍ۔ آز گژھِ وٕچھُن، آز چھِ لڑکی یی نَژان لڑکَس سۭتۍ۔ بِلکُل۔ تَمہِ دۄہ اوس شرک، آز چھُنہٕ شرک کینٛہہ۔ تَمہِ دۄہ ٲسۍ وَنان، یہِ ہسا چھُ شرک، آز چھُنہٕ شرک کینٛہہ۔ لٔگۍمٕتۍ کوکُن چھُ نیاین کُن۔ یِم فتوا دیٖزیو۔ ہُمن کوٚرُکھ، تِمن اوس أمِس رب العالمیٖنَس چھُ پرٛٮ۪تھ کانٛہہ طٲیفہٕ پکناوُن۔ أمِس خۄداوندِ کریٖمَس چھُ پکناوُن پرٛٮ۪تھ کانٛہہ طٲیفہٕ۔ اَسہِ اوس پیٖرِ کٲمِلَس ووٚنمُت کٔمۍ تامَتھ، دوٚپنَس، "ہے، لالا، ما چےٚ تَموکھ، ما چےٚ تہٕ ژےٚ ڈاکٹر کوٚرنَے بنٛد؟" تٔمۍ کٔرنَس کٲم، حضرت کبیر صٲب اوس بارہمپوٗرِس منٛز، فقیٖرِ خۄداے، تٔمۍ ووٚننَس، دوٚپنَس، "ہو، ما اَن سُہ تہِ نیر پانَس، ما اَن سُہ تہِ نیر پانَس۔" آ، دوٚپنَس، "ہے، نہ، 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 بہٕ دِمَے نہٕ تَموکھ چٮ۪نہٕ۔" دوٚپنَس، "ہو، مارُن گۄڈٕ یہِ، ییٚمۍ یہِ چِلَم بَنٲومٕژ چھُ، أمِس خۄداوندِ کریٖمَس چھِ واریاہ طٲیفہٕ پَکناوٕنۍ۔ پَتہٕ مارُن یہِ، ییٚمۍ اَتھ شیٚستٕرُک چِمٹہٕ لوگمُت چھُ۔ تہٕ مارُن سُہ، یہِ تہِ ہسا چھُ وۄکھار طٲیفہٕ تہِ ہسا چھُ یہِ واریاہ۔ پَتہٕ ہسا چھُ یہِ کرٛال، یہِ طٲیفہٕ تہِ چھِ واریاہ۔ یِم چھِنہ أمِس خۄدا صٲبَس پَکناوٕنۍ؟" بَس کوٚرنَس ہٲبَتھ۔ کیٛاہ کوٚرنَس؟ ہٲبَتھ۔ ہٲبَتھ حظ۔ خٲر، وۄنۍ چھُنہٕ مےٚ تور گژھُن کینٛہہ۔ اَسہِ کیٛاہ چھُ کَرُن تَتھ؟ بانٛڈٕ پٲتھٕر ہے چھُ، بانٛڈٕ پٲتھٕر اوس ییٚتہِ پرٛون، پرٛانہِ پٮ۪ٹھ اوس یہِ۔ مگر آز چھےٚ سہل بانٛڈٕ پٲتھٕر، گۄڈٕ یُتھُے چھُ یی نہٕ وٕنکیٚنَس، تَمہِ خٲطرٕ گژھِ نہٕ کانٛہہ تیار، سُہ کیٛاہ وٕچھِ ہا وٕنکیٚنَس بانٛڈٕ پٲتھٕر۔ ٹھیٖک۔ تہٕ بیٛاکھ کیٛاہ ووٚنوٕ تۄہہِ؟ ڈرٛاما حظ۔ ڈرٛاماہَس منٛز چھُ کینٛژھن نو نِہال درٛامٕتۍ چھِ کینٛہہ، تِم چھِ اَصٕل ژَنٛجہِ دِوان، تِم چھِ اَصٕل اِشارٕ دِوان۔ تِم کیٛاہ کَرَن؟ تِم چھِ یِمَن، یُس تِہٕنٛز گِلَن چھِ، سُہ چھِ آسان نِمَن لَتہٕ موٚنٛڈ۔ کیٛاہ چھِ آسان؟ یُس تِم گِلَن ماران چھُ، یُس یہِ أزیُک یہِ نو نِہال درٛامُت چھُ، گِلَن ماران، سُہ چھُ نِمَن لَتہٕ موٚنٛڈ آسان۔ یُس تِم ژٲس کران چھُ، یُس تِم ژٲس کران چھُ، سُہ چھُ تِم نَس دُنان یِمَن پٮ۪ٹھ۔ تِم چھِ سورُے وَنان وٕنکیٚن کیٛاہ چھِ یَتھ معاشرَس منٛز چلان، تِم چھِ اِشارٕ دِوان۔ یہِ چھُ آسان رب العالمیٖنَس پَتہٕ، سُہ چھُ تھاوان، خۄداے تعالیٰ ہَن چھُ ووٚنمُت، بہٕ ہسا دِمہٕ اِشارٕ پَتہٕ کِتھ پٲٹھۍ دِمہٕ، کیٛاہ کَرٕ۔ یہِ دُنیا ییٚلہِ ژٕ مےٚ پرٛژھُکھ، یہِ دُنیا چھِ ذٔریعہٕ۔ أمِس خۄداے تعالیٰ ہَس چھُ پرٛٮ۪تھ کانٛہہ طبقہٕ بکار۔ بیٚیہِ کیٛاہ چھُو تُہۍ وَنان؟ یِمَے ژور حظ، یِمو ژورو منٛز کُس حظ چھُو تُہۍ پانہٕ حظ پَسنٛد کران؟ اَتھ منٛز چھُ بانٛڈٕ پٲتھٕر تہِ چھُ اَصلٕے۔ اہن حظ۔ أکیٛاہ یہِ ڈرامہ یِم لاگان چھِ، تہٕ بہٕ چھُس وٕچھان کَمنٕے پانَس، مگر یِم چھِنہٕ ہٕٹہٕ مٕٹے بَنان یِم ڈرامہ، یِم چھا ہٕٹہٕ مٕٹے آسان بَنیمٕتۍ؟ بیٚیہِ یِم گٮ۪وُن حظ۔ گٮ۪وُن ووٚن مےٚ، یہِ چھُ طریٖقتُک واز، مگر زرگر صٲبَس توٚمُت اوس، اَسہِ یہِ تَتہِ پٮ۪ٹھ یوکُن بوزان چھِ أسۍ وٕنکیٚنَس، وۄنۍ چھُنہٕ نیران کانٛہہ شٲعرا تیُتھ گون ماتا، تہٕ توٚتامَتھ اوس واریاہ، تَتھ اوس وزن، تَتھ اوس وزن۔ یہِ أسۍ بوزان چھِ، وۄنۍ آسہِ ما کانٛہہ، اَسہِ چھُنہٕ بوٗزمُت مگر کینٛہہ۔ تہٕ چلو، شُکریہ حظ تُہُنٛد۔ اَدٕ کیٛاہ، بِہِو خۄدایَس۔ السلام علیکم۔ وعلیکم السلام۔